أو ولد صالح، أو ولد صالح، أمۍ آسہِ صالح اولاد ترٛوومُت پتھ کُن۔ کیٛاہ آسن ترٛوومُت؟ سُہ کَمہِ سۭتۍ بنہِ صالح اولاد؟ دۄیہِ ترٛانٛچہِ أنۍزٮ۪س LCD، 80,000 أنۍزٮ۪س موبایل، 32 لچھ دیٖزٮ۪س بنگلہ دیش سوزنس، 33 لچھ دیٖزٮ۪س بنگلور سوزنس۔ امہِ سۭتۍ گژھِ درجاتن بلندی؟ بلندی گژھِ حظ امہِ سۭتۍ حظ؟ نہ۔ أو ولد صالح، أمۍ آسہِ صالح اولاد ترٛوومُت پتھ کُن، أمِس صالح اولادس آسہِ پتہ۔ مےٚ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ مول گُزری، موج گُزری، تٔمِس چھے ترٛےٚ عملہٕ واتناوان فٲیدٕ ییٚلہِ سُہ مران چھُ۔ کٔژ عملہٕ؟ ییٚمہِ حدیث مبارکہٕ حوالہٕ، صحیح مسلم کہِ حوالہٕ۔ باقٕے حدیثن اندر چھُ بیٚیہِ تہِ آمُت، مگر ییٚمہِ حدیث مبارکہٕ کہِ حوالہٕ، أمِس چھے ترٛےٚ عملہٕ فٲیدٕ واتناوان۔ اکھ عمل چھے، أمۍ آسہِ اولادِ صالح پتھ کُن ترٛوومُت۔ حدیثس سٔنِو، اولاد چھُس بہٕ تہِ ترٛاوان، ژٕ تہِ ترٛاوان، مگر اتہِ چھُ وننہٕ آمُت، أمۍ آسہِ اولادِ صالح ترٛوومُت۔ أمِس اولادِ صالحس آسہِ پتہ مول کیٛاہ گوٚو، موج کیٛاہ گٔے۔ یہِ اولاد ییٚلہِ أمۍ ترٛوومُت آسہِ، یہِ آسہِ نیکی ہٕنٛز کٲم کرنہٕ پتہٕ پنُن اتھٕ تُلان تھوٚد، یہِ آسہِ منٛگان، رب ارحمہما کما ربیانی صغیرا۔ ترجمہٕ پننِس عٲلمس پرٛژھِو، مےٚ طالب علمس نہٕ کینٛہہ، پننِس عٲلمس پرٛژھِو۔ امیُک ترجمہٕ گوٚو یِتھ پٲٹھۍ، مےٚ مٲلۍ ماجہِ چھِ لۄکچارس اندر تربیت کٔرمٕژ، لۄکچارس اندر چھِنس بہٕ پولمُت، لۄکچارس اندر چھِنس بہٕ تیار کوٚرمُت، تیٚلے چھُ مےٚ وٕنکیٚس پھولان، رب ارحمہما کما ربیانی صغیرا۔ اگر ژےٚ لۄکچارس اندر آسہِ، مےٚ آسہِ لۄکچارس اندر پنُن اولاد کوٚرمُت ضایع۔ اولاد چھا ضایع گژھان؟ اولاد چھا ضایع گژھان؟ کفی بالمرء اثما ان یضیع من یقوت۔ حدیث بوٗزِو گوٚبرۍ میٲنۍ مٲلۍ، گوٚبرۍ میٲنۍ زِٹھۍ، میٲنۍ ماجہِ میانہِ، فرموو، کٲفی چھُ تٔمِس انسان سٕنٛدِ خٲطرٕ گۄناہ گار آسنُک ثبوٗت۔ گۄناہ گار کُس چھُ؟ شرٲبی یوت گوٚو نہٕ گۄناہ گار، زہر گِنٛدن وول یوتُے گوٚو نہٕ گۄناہ گار، چرس چٮ۪ن وول یوتُے گوٚو نہٕ گۄناہ گار۔ فرمووُکھ، گۄناہ گار آسنہٕ خٲطرٕ چھُ کٲفی ثبوٗت۔ ییٚمۍ تِم آسن کٔرمٕتۍ ضایع، یِم أمِس زیرِ کفالت، یِم أمِس زیرِ پرورش، یِمن پٮ۪ٹھ أمِس کنٹرول، یِمن پٮ۪ٹھ أمِس اختیار، اگر أمۍ یہِ عیال آسہِ ضایع کوٚرمُت، فرماوان چھُس محمد رسول اللہ صلی اللہ علیہ، کٲفی چھُ گۄناہ گار آسنہٕ خٲطرٕ یُتُے ثبوٗت۔ کیٛاہ؟ أمِس ہسا چھِ تِم گٔمٕتۍ ضایع یِم أمِس زیرِ کفالت ٲسۍ۔ یِمن کٔرِو حوصلہٕ افزٲیی۔ وۄستاد ژھانٛڈِو 10 رۄپیہِ۔ حالت چھِ یِژھ کٔشیٖرِ اندر، حیرانگی چھِ گژھان۔ اَسہِ اوس وُنس اندر پٔتمہِ ہفتہٕ مسجد شریفس سنگِ بُنیاد۔ بہٕ چھُس یِمن عٲلمن سخ قدر کران۔ تتہِ تہِ چھِ اَسہِ کینٛہہ علماء فارغ، تِمن اندر چھُ اَسہِ اکھ عبدالقیوم مدنی تہِ۔ تٔمۍ دوٚپ، اَسہِ حظ چھُ ییٚتہِ مسجد سنگِ بُنیاد، ژٕ تہِ دِتھ گنٹہٕ کھنٛڈ۔ مےٚ دوٚپمَس، چلو بہٕ تہِ یِمہٕ، ژٕ چھُکھ مےٚ عالم، بہٕ تہِ یِمہٕ۔ مےٚ برونٛہہ ٲس تتہِ اکھ عالمہ، تٔمۍ دوٚپ، أسۍ چھِ پرناوان درسگاہ نمازِ عصر پٮ۪ٹھ نمازِ عشاءس تام، نمازِ عصر پٮ۪ٹھ نمازِ عشاءس تام۔ کیٛاہ پرناوان؟ درسگاہ۔ کیٛاہ پرناوان؟ گوٚبرۍ میٲنۍ، مےٚ کُن دِیِو نظر۔ کیٛاہ پرناوان؟ کتہِ پٮ۪ٹھ؟ نمازِ عصر پٮ۪ٹھ نمازِ عشاءس تام۔ مگر پرناوان مُفتٕے۔ دوٚپُن، وۄنۍ نیوٗ منیجمنٹن فٲصلہٕ، وۄنۍ تھاوو أکِس أکِس بچس 10 رۄپیہِ۔ کٔژ رۄپیہِ؟ 10 رۄپیہِ۔ یہِ حظ چھُ سُہ واز پران، یہِ حظ چھِ کیسٹ بنیمٕژ۔ دوٚپُن، مےٚ حظ سمکھیو یِمو بچو منٛز أکۍ سُنٛد مول۔ تٔمۍ دوٚپ، مولوی صٲب، تۄہہِ چھُو حظ یِمن بچن تھوٚومُت 10 10 رۄپیہِ وۄنۍ رٮ۪تس فیٖس؟ دوٚپُن، مےٚ دوٚپُس، اہن حظ، 10 رۄپیہِ تھایہِ اَسہِ یِمن بچن فیٖس۔ دوٚپُن، تٔمۍ دوٚپ، وۄنۍ سونٛچہٕ بہٕ، وۄنۍ سوزٕ نا بہٕ اتھ درسگاہس منٛز بچہٕ کِنہٕ نہٕ؟ کٔژ رۄپیہِ چھِ فیٖس؟ 10 رۄپیہِ چھِ فیٖس۔ یِہوٚے بچہٕ چھُ موبایلس پٮ۪ٹھ دۄہس 50 رۄپیہِ خرٕچ کران۔ افسوس چھُنہٕ زانٛہہ؟ افسوس چھا؟ یِہوٚے بچہٕ چھُ، اللہ بچٲیِن، خرافاتن تہٕ بدعاتن پٮ۪ٹھ ساسہٕ بوٚد رۄپیہِ خرٕچ۔ افسوس چھُنہٕ زانٛہہ؟ سونٛچنہٕ خٲطرٕ چھُ تیار گژھن مول، ییٚلہِ درسگاہس منٛز 10 رۄپیہِ یِن منتھلی فیس، پانے گوٚژھ آسُن اَڑٕ لَچھُک مُسلمان۔ یتھ درسگاہس ییٚتہِ تہِ قرآن سنت پرناونہٕ آسہِ، پانے گوٚژھ 500 یُن ہٮ۪تھ یُن یہِ ریٚتۍ، 1000 رۄپیہِ ہٮ۪تھ یُن ریٚتۍ۔ یہِ گوٚژھ پانے یِمن دَپُن، تۄہہِ ما بُخاری ضروٗرت؟ تۄہہِ ما مُسلِم ضروٗرت؟ تۄہہِ ما تِرمِذی ضروٗرت؟ تۄہہِ ما درسگاہ خٲطرٕ کمرٕ ضروٗرت؟ مسجد منٛز چھِ رُکاوٹ گژھان بچین پرنس۔ کیازِ؟ یِمن چھِ ایامِ مخصوٗص۔ تۄہہِ ما درسگاہ بناوُن؟ پانے گژھِ مُسلمان تیار گژھٕنۍ۔ أسۍ ہسا دِمو تۄہہِ زٕ کمرٕ بنٲیِتھ، ییٚتہِ بچی آسن الگ، بچہِ آسن الگ۔ صُبحن لگٲیِو الزام، دٔپِو، اَڑٕ لَچھس اندر چھِ اِکوٹے پرناوان بچن تہٕ بچین پرناوکھ نا، جایی چھنہٕ کُنہِ جایہِ۔ ہتا ضروٗری چھےٚ پرناوٕنۍ، ضروٗری چھِ پرناوٕنۍ۔ ضروٗری چھنہٕ باٹنی تہٕ زالجی پرناوٕنۍ کینٛہہ۔ فرض چھُ اَکوے علم، طلب العلم فریضة على كل۔ علم حٲصِل کرُن چھُ فرض۔ کمن؟ مُسلمان مردن تہٕ زنٮ۪ن پٮ۪ٹھ۔ کُس علم؟ علم شرعیہ۔ از کرٕ بہٕ تۄہہِ گُزٲرِش۔ مایکہِ تہِ گوٚو، أمۍ تہِ دوٚپ، تُہۍ کٔرِو ژھۄپہٕ، تُہۍ تھٔکِوٕ۔ انشاءاللہ ژھۄپہٕ تہِ کرو، نٮ۪ماز تہِ پرو، نیرو تہِ انشاءاللہ العزیز۔ از کرٕ بہٕ گُزٲرِش۔